حُکمہٕ لیکھمٕژ اکھ معتبر حدیث روایتھا۔ صلوات۔ أکۍ بُزرگ وۄنۍ کَتہِ اوس نَرم نَرم نَرم؟ یہِ ہسا چھُ فرق یہِ محسوٗس کران۔ ہٮ۪کان خلاص مسائل بیان۔ ہٮ۪کان خلاصہ یہِ ٲسۍ بٮ۪مار تہٕ ووٚنُس بس یہِ حظ یہِ برکت پیوٚو اَسہِ تہٕ پَتہٕ چھُ حضرت عباس علیہ السلام کیٛاہ کران، خلاصہ بیان، بوٗزِتھ محب یہِ خبر خۄش گژھان گوٚو نہٕ خۄش حال۔ حضرت حسین، حسین سُنٛد مجلس چھُ کیٛاہ؟ حسین سٕنٛدِ مجلس منٛز چھُ پنجتن پاک علیہ السلام یِوان۔ حسین سٕنٛدِ مجلس منٛز چھُ پانہٕ امام زمان عجل اللہ فرجہ الشریف روحِ پاک یِوان، بلکہِ موجود روزان امام زمانس درگاہس منٛز۔ ییٚمہِ ساتہٕ عاشقانِ حسین صلوات سوزان شانِ محمد۔ اللهم صل على محمد۔ بوٗزمُت ہمسایہِ مردانہِ کجا گوٚو زُلیخا۔ یہِ بختوارو حٲصِل بہٕ سپُد سُہ بخت۔ یہِ چھِ أکِس یِہُس سُنٛد مثال۔ أسۍ عاشقانِ علی، یہِ عاشقانِ حسین، یہِ اوس یِوان اَمہِ مجلِس منٛز یِرُن کُن تہٕ گژھُن۔ اَتہِ کیٛاہ یِرُن اوسُس؟ اَتہِ ٲس پنٛنہِ باپ علیہ الصلوۃ والسلام۔ انشاءاللہ سٲنۍ حاجت تہِ کَرِ پنٛنہِ باپ۔ اما ییٚمہِ ساتہٕ یہِ گُزریو یہِ یِہُس، یہِ چھُنہ طریٖقہٕ ذاکر ہٮ۪کان پَتہٕ واریاہ۔ ییٚمہِ ساتہٕ یہِ دفن کوٚرُکھ، یہِ آو پنٛنِس ہمسایَس خبر۔ دوٚپُس، "ہے، ژےٚ کیٛاہ وُچھُتھ؟ ژےٚ اوسُتھ ژےٚ گُزریٛاو کٲلۍ۔" دوٚپنَس، "یُتھُے بہٕ لٲس منٛز وولَس، لٲس منٛز والان والان ہیوٚت مےٚ تشریٖف پنٕنۍ آنگن جناب علی مرتضیٰ علیہ السلام۔ مےٚ اوس نہٕ کِہیٖنۍ یاد، میٛانہِ کَرِ اوس جواب دِوان پانَے جناب علی مرتضیٰ علیہ السلام۔" دوٚپنم، دپن بیان کوٚرہس تمامو نکیرن تام۔ غرض ہاے نارو آے اتھن کیتھ ہیر، غرض ہاے۔ مُقربین یہِ سوال کرنہٕ۔ مےٚ تہِ ہسا آیہِ تِم ملکِ مُقربین سوال مُنکر نکیر شانس پٮ۪ٹھ۔ اکھ چھُ کھووُر کِنۍ، بیٛاکھ چھُ دٔچھنہِ۔ نارُک گۄرُز اوس مےٚ تِمن اَتھس کٮ۪تھ۔ یعنی وُچھ تِمو حُسنِ جمال جناب علی مرتضیٰ علیہ السلام سُنٛد، یہِ نارُک گۄرُز گوٚو پانے ژھٮ۪ن۔ آ، کیٛاہ سپُد اَتھ میٛانہِ مجلِس منٛز؟ مےٚ اوس نہٕ سوالُک جواب۔ تۄہہِ ؤنِو، چھُس نہٕ ذِمہٕ دار زیادٕ کَرنَس کینٛہہ۔ اَمہِ کَرِ اوس پانے جواب دِوان سون مولا جناب علی مرتضیٰ علیہ السلام۔ اما تان یِژٕے کَتھ سپدان، تان کم شخصیات ژایہِ اَتھ میٛانہِ قبرِ منٛز۔ وۄنۍ وۄتھدارو، تور میون چھُنہٕ فضوٗل ییٚتٮ۪تھ کینٛہہ۔ تُہۍ چھِو پانہٕ اَکھ رٲیِش امام حسین علیہ السلام کران۔ یہِ یوٗرۍ وَنان أمِس پنٛنِس ہمسایَس۔ کیٛاہ دوٚپنَس؟ دوٚپنَم، ییٚمہِ پَتہٕ دفن کوٚرہَس، مےٚ ہسا آو پانہٕ امیر المومنین علیہ الصلوۃ والسلام۔ مےٚ نہ سا اوس نہٕ یاد کانٛہہ چیٖزا، کانٛہہ تِژھ نِشٲنی، ییٚمہِ سۭتۍ بہٕ رَستہٕ گار گژھٕ ہا۔ مگر میٛانہِ کَنہِ اوس جواب دِوان جناب علی مرتضیٰ علیہ السلام۔ تان کُس جناب آو اَتھ میٛانہِ قبرِ منٛز؟ خدایا، مسلم بھائی جناب۔ أسۍ چھِ گُناہ گار، اَسہِ چھِنہٕ کِہیٖنۍ تہِ سِوا۔ یور امام حسین بن مسلم، باران رحمت کران۔ آمین۔ یعنی زمین دار زراعت سوال ممکن جزا۔ خدایا، مسلم بھائی امام حسین علیہ السلام۔ پروردگارا، باران رحمت کران۔ آمین۔ باران مجرد جزا۔ آمین۔ امام حسین چھِنہٕ ہٮ۪کان خداوند جلالس کُن وٲتِتھ۔ خدایا، سانہِ حظ۔ جناب آیہِ میانہِ قبرِ منٛز۔ کُس جناب اوس یہِ سانہِ بادشاہ بیان کران؟ سُہ اوس شفیع المذنبین علیہ السلام، امام حسین علیہ۔ ییٚمہِ آباد درٛامُت امام حسین جنت۔ عزادارو، تصور کٔرِو تُہۍ پنٕنۍ کِنۍ۔ خم گوٚمُت أمِس۔ مرگہٕ سۭتۍ خم گوٚمُت۔ اما ییٚمہِ ساتہٕ أمِس قۭمتَس سختی چھِ، تانۍ آو پانے میانہِ اَتھ قبرِ منٛز میون مولا جناب۔ اوس شفیع المذنبین علیہ السلام، امام حسین علیہ کیٛاہ فرماوان آز سون امام حسین؟ حضرت فرمایہِ نکیرن کُن کیٛاہ جواب دِوان امام حسین علیہ السلام؟ حضرت فرمایہِ نکیر ٲسۍتن ہٲدی انعام گوٚو سُہ ہٲدی۔ أمِس ٲسۍ یَس خۄدایہِ جد اللہ۔ بخشن دُنیہٕکۍ سٲری خطا تہٕ عطا میانہِ کٲلِمہٕ۔ تانۍ تس پاک جایہِ نِنَس عرضا ملا کرن۔ یَتھ نہٕ رسول اللہ پننِس گۄنہو سۭتۍ عملس منٛز یا حسین، أمۍ سٕنٛدِ وجہ شفاعت گوٚو نہٕ اَسہِ کُنہِ۔ مگر یا امام، تُہۍ چھِو اسرار، تُہۍ چھِو امام سٕنٛدۍ پروردگار سٕنٛدۍ تِم صرف وقت اسرار یُس محمد پننہِ رنٛگہٕ سۭتۍ مولوی صٲبن کربلا۔ سُے وَنان أمِس سُہ جواب کِتھ پٲٹھۍ پننہِ نارِ جہنم کہِ عذاب۔ محمد۔ بادشاہ کیٛاہ اوس؟ بادشاہ۔ حالاتن منٛز چھِ امام حسین ییٚمہِ ساتہٕ، تَمہِ ساتہٕ اوس مظلوٗم اور امام حسین چھُ وٕنکیٚس تہِ مظلوٗم۔ انشاءاللہ، انشاءاللہ، وۄنۍ واتہٕ تۄہہِ جوانن اساتذن، سانہِ علماء دین صاحب سلامت۔ انشاءاللہ، یہِ پتہٕ تام انقلاب مہدی، یوٚت تام امام زمان ژور۔ یا ابن رسول اللہ، أمِس چھُ بٔرِتھ گۄناہو سۭتۍ ہُنٛد نامو آمدان۔ معذرت چھِ معذرت۔ کیٛاہ کَرٕ بابائے حسین سوال؟ اگر فرمایہِ، پتہٕ کوٗتاہ چھُ جواب؟ جواب۔ کیٛاہ سوالَس جواب وَنان؟ آدم دارِ فرموونَکھ، موٚیوو، دۄہ اَکہِ مجلِسہِ عزا پیوٚو، یَتھ مُقامو او داریا۔ میٲنۍ مجلس برپا، وۄنۍ گوٚو یِہوٚے، یہِ چھُ 14، آز چھُ 14 محرم، یِژھٕے مجلس آز برپا کٔرمٕژ میانیو بٲیو۔ اما تۄہہِ کوٗتاہ بیٚیہِ انتظار کٔرِتھ؟ بیٚیہِ کۄس خانہٕ میٲنۍ روزگار؟ اما یہِ کیٛاہ اوس تَتھ منٛز مُقیٖمو، یہِ تَتھ مجلس منٛز اوس۔ مسافری پٮ۪ٹھ، أکِس مسافر مانَس پٮ۪ٹھ۔ اَکھ آسہِ پَتہ، تٔمِس زٲوِجَن گوٚژھ اَکھ جملہٕ بیان۔ کیٛاہ؟ جناب علی اکبر فرماوان۔ جناب عباس اکبر فرماوان۔ أمِس ترٛٲوۍ جامہٕ، یہِ کُس وَنان؟ جامہٕ یُس وَنان۔ أمۍ سٕنٛدیو أچھو منٛز درٛاو اَکھ لال، اَکھ أچھ قطرٕ۔ أمۍ أچھ قطرَن بدلوو أمۍ سُنٛد تقدیٖر۔ اِنشاءاللہ آسہِ تۄہہِ روزِ مَشرَس اِمام حُسین پَنُن مُبارک۔ أمِس میٛٲنِس پنٛنِس أچھَس کیٛاہ گوٚو؟ یُس میٛٲنِس مٲلۍ مَسوٗد اشک درٛاو برسر۔ بخشش ذوالجلالے۔ یۄس اِمام حُسین نِسبت۔ ییٚتہِ محرمس منٛز یِتھ پٲٹھۍ گوٚو کربلا، جناب رسول اللہ، کربلا، امام حسین علیہ السلام۔ اگر نہٕ تکلیف گژھِ، پتہٕ گژھِ۔ یِتھ پٲٹھۍ اوس مسجدِ کربلا، علی اکبر مرگن، حضرت عباس مرگن، حضرت حسین علیہ السلام۔ آ، نبی امام حسین مسافر۔ جوانن مجلس، جوانن پتہ امام حسین ناو۔ کیٛاہ وٕچھان منظر کربلا امام حسین؟ پانس روو روو جمال۔ خدایا بارانِ رحمت کر عطا۔ آمین۔ ییٚمہِ مجلسہِ ہٕنٛدِ برکت کر بارانِ رحمت عطا۔ آمین۔ ییٚمہِ ساتہٕ ترٛیش دِژٕکھ تہٕ سلام دِژٕکھ۔ یا ترٛیش دِژٕکھ اَکُے ساڑا۔ کُنہِ ترٛیش بَنہِ اَکھ۔ خدا اگر پٲٹھۍ بابہٕ یی یور۔ بابا یہِ مُمکِن یی۔ بہٕ چھُس اَمہِ ترٛیش دَپان اِمام فون ترٛاوُن۔ کٔمِس کٔمِس چھُ حاجت؟ کُس کُس چھُ بٮ۪مار؟ پننہِ جایہِ وٲتۍ یہِ سارے۔ راجہ عباس کٔرِتھ جایہِ۔